تٕہٕنٛزِ محفِل منٛز۔ پوشہِ مال لوسُے سجاوُن، گوش تھاوِم کتھن۔ پوشہِ مال لوسُے سجاوُن، گوش یُتھ تھاوِم کتھن۔ مال لٔگِتھ سانہِ آنگٕنۍ، مال لٔگِتھ سانہِ آنگٕنۍ، تیُتھ بہارا کر وٕچھُم شٲعرن ہٕنٛزِ محفِل منٛز۔ تَمہِ کوچہِ منزلہِ آو واو طرفاتن مُشکٲوِتھ درٛاو۔ تَمہِ کوچہِ منزلہِ واو طرفاتن مُشکٲوِتھ درٛاو۔ شمع چھِ توے گت کران، شمعس چھِ توے گت کران۔ پونپہٕ لٔگِتھ گیر وٕچھُم شٲعرن ہٕنٛزِ محفِل منٛز۔ عاشق چھِ نن بہٕ دوران، کینٛہہ وکھٕلۍ کینٛہہ ناوَن لمان۔ عاشق چھِ نن وٲرۍ دوران، کینٛہہ وکھٕلۍ کینٛہہ ناوِ لمان۔ لٲگِتھ چھِ تِم تِژھٕ مان مان، بدلٕے سُہ نظارٕ وٕچھُم شٲعرن ہٕنٛزِ محفِل منٛز۔ بلال تٔمۍ سٕنٛدۍ نام کر واتی، تہٕ پھیٖرۍ پھیٖرۍ وارٕ پر۔ بلال تٔمۍ سٕنٛدۍ نام کر واتی، تہٕ پھیٖرۍ پھیٖرۍ وارٕ پر۔ خوابس اندر یِنہٕ باوکھ، کیُتھ اداکار وٕچھُم شٲعرن ہٕنٛزِ محفِل منٛز۔ عاشقس ڈیر وٕچھُم شٲعرن ہٕنٛزِ محفِل منٛز۔ Thank you. شٲعرن ہٕنٛزِ محفِلہِ منٛز عاشقن ڈیرٕ وٕچھُم۔ یِم ٲسۍ جناب بلال کشمیری پنُن کلام بوزناوان۔ تٔمِس ہیوٗ بیٛاکھ ما چھُم کایناتس، تسُنٛد انوار پھٔہلِتھ ذرذراتس۔ مداح خان چھُے خۄدا تس نامدارس، دروٗدا ڈٲلۍ سوزو تاجدارس۔ وۄنۍ دِمو دعوت محترمہ فاطمہ جی، تِم بوزناوَن کلام۔ جناب غلام محمد شاداب صٲب بوزناوَن کلام۔ غلام محمد شاداب صٲب۔ آرام سان، آرام سان۔ معزز سامعین کرام، السلام علیکم۔ پرٕ نعت شریف اکھ تۄہہِ برونٛٹھ کنہِ۔ تہٕ مےٚ چھِ انشاءاللہ اُمید تۄہہِ یی پسند۔ دوٗرٮ۪ر چونُے بہٕ ناژالے، ولو لالے أکِس راتس۔ بہٕ ونہٕ ہاے ژےٚ دِلٕکۍ حالے، ولو لالے أکِس راتس۔ یِنَے چانے پھۄلنم پوش باغن، آبہٕ جوے پھیرِہم تریشہِ ناگن۔ وِروٕنۍ ناو مےٚ لگم بالے ولو لالے أکِس راتس۔ وطن چانٮ۪ن کرے پوشہِ وتھرُن نیامت سجٲوِتھ تھاوٕ بیُن بیُن۔ تس بہٕ وٕچھا چونُے یہِ خدُ خالے ولو لالے أکِس راتس۔ دلشاد صٲب شاعر چھُ عرض، مےٚ چھم چٲنی اُمیدوٲری، ژٕ بوزکھ میٲنۍ آہُ زٲری۔ یا رسول اللہ، سنبھلاو میٲنۍ أزِکۍ حالے ولو لالے أکِس راتس۔ دوٗرٮ۪ر چونُے بہٕ نا ژالے ولو لالے أکِس راتس۔ مےٚ سیٖنس چھِم چاکھ گٔمٕتۍ بٲری، دِلس چھم سٮ۪ٹھاہ بے قرٲری۔ ہتا زُو وُپھوُن جانور لوٚگُس زالے ولو لالے أکِس راتس۔ وُپھوُن جانور لوٚگُس زالے ولو لالے أکِس راتس۔ دوٗرٮ۪ر چونُے بہٕ نا ژالے ولو لالے أکِس راتس۔ یِنہٕ چانہِ بلہن مےٚ داغ سیٖنس، پوچھر لگہِ ہے مےٚ با یقیٖنس۔ یِنہٕ چانہِ ژلہن مےٚ داغ سیٖنس، پوچھر لگہِ ہے مےٚ با یقیٖنس۔ ہتس شاداب ونہِ ہی ژےٚ عیالے ولو لالے أکِس راتس۔ نبیا شاداب ونہِ ژےٚ عیالے ولو لالے أکِس راتس۔ دوٗرٮ۪ر چونُے بہٕ نا ژالے ولو لالے أکِس راتس۔ باقی والسلام۔ دوٗرٮ۪ر بہٕ نا چون ژالے ولو لالے أکِس راتس۔ یِم ٲسۍ جناب غلام محمد شاداب صٲب پنُن کلام بوزناوان۔ وۄنۍ دِمو دعوت سحرِش نوٗر صاحبس، تِم بوزناوَن پنُن کلام۔ سحرِش نوٗر صاحبہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سحر پھوٚل ہوا گوٚو معطر بلا، سحر پھوٚل ہوا گوٚو معطر بلا، بحر پھوٚل نبی آو شاہ مرسلا۔ ظٲلم ظُلم ہٮ۪تھ شیطان ژوٚل، ظٲلم ظُلم ہٮ۪تھ شیطان ژوٚل، خوٗنی عمل ہٮ۪تھ زمانے ڈوٚل۔ پرن لا الہ آو کرن حق ادا، بحر پھوٚل نبی آو شاہ مرسلا۔ ملک ہٮ۪تھ ستارے سر خم کرن، ملک ہٮ۪تھ ستارے سر خم کرن، ملک بر محمد دروٗدا پرن۔ رلن لامکانس یہِ سوزو صدا، بحر پھوٚل نبی آو شاہ مرسلا۔ احمد ظہور اوس بر آسمان، احمد ظہور اوس بر آسمان، محمد نوٚن درٛاو یہِ نوٗرٕ تابان۔ احدس یہِ نوٗر آو کرن سجدہ، بحر پھوٚل نبی آو شاہ مرسلا۔ پرو روٚس پرواز کرن ہیٚرِ بۄن، پرو روٚس پرواز کرن ہیٚرِ بۄن، یہِ چھُ نوٗر محمد انور بیوٚن۔ عرشس تہٕ فرشس یکھرو سما، عرشس تہٕ فرشس یکھرو سما، بحر پھوٚل نبی آو شاہ مرسلا۔ صحابین تہٕ ؤلین پیوٚو گتھ کرُن، صحابین تہٕ ؤلین پیوٚو گتھ کرُن۔ آو نوٗرِ نبی اسہِ پے سرُن۔ یہِ چھُ مُرسلن ہُنٛد نوٚن پیشوا۔ بہر پھوٚل نبی آو شاہِ مُرسلا۔ روحن تازگی گٔے بوٗزِتھ پیام۔ روحن تازگی گٔے بوٗزِتھ پیام۔ شفیع محشرُک آو خیر الانام۔ جنت پھلن روزِ وۄنۍ ہر صبا۔ جنت پھلن روزِ وۄنۍ ہر صبا۔ بہر پھوٚل نبی آو شاہِ مُرسلا۔ یہِ آو مُرسلن منٛز روشن خیال۔ یہِ آو مُرسلن منٛز روشن خیال۔ زٕ عالم چھِ زانان یہِ پننُے عیال۔ یہِ آو لولہٕ زخمن کرن مرہما۔ یہِ آو لولہٕ زخمن کرن مرہما۔ بہر پھوٚل نبی آو شاہِ مُرسلا۔ سہارا دِوان بے سہارن یہِ آو۔ سہارا دِوان بے سہارن یہِ آو۔ قرارا دِوان بے قرارن یہِ آو۔ بلا نوٗر سحرِچ لایان ندا۔ بلا نوٗر سحرِچ لایان ندا۔ سحر پھوٚل ہوا گوٚو محشر بلا۔ سحر پھوٚل نبی آو شاہِ مُرسلا۔ باقی والسلام۔ یِمن ٲسِو داد ٲسِو دِوان یِمن۔ تہٕ سحر پھوٚل نبی آو شاہِ مرسلا۔ یِم ٲسۍ پنُن کلام بوزناوان سحرِش نوٗر صاحبہ۔ یا رسول ہاشمی، یا تاجدار انبیاء، ہم پہ کیجیے گا کرم، یا مصطفیٰ خیر الورا۔ ذات اقدس آپ کی ہے منبع جود و سخا، ہم پہ کیجیے گا کرم، یا مصطفیٰ خیر الورا۔ وۄنۍ دِمو دعوت محترمہ فاطمہ جی، تِم بوزناوَن پنُن کلام۔ محترمہ فاطمہ جی۔ السلام علیکم۔ حاضران جماعت۔ کلام چھُ عرض۔ بسم اللہ الرحمن الرحیم۔ میون آقا وٕچھِو کوٗت عٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ دیٖن دارس پتے چھس وُبٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ ماہِ تابان تہٕ رۄخ نوٗرِ زیبان۔ افق قد والضحیٰ روے خوبان۔ ماہِ تابان تہٕ رۄخ نوٗرِ زیبان۔ افق قد والضحیٰ روے خوبان۔ چشمہٕ مازاگ شوٗبان غزالی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ غارِ ثورس اندر ژاو روشے، پوشہِ بدنس کینٛہہ نہٕ اوس وتھرُن۔ غارِ ثورس اندر ژاو روشے، پوشہِ بدنس کینٛہہ نہٕ اوس وتھرُن۔ مایہِ صلوات پٔرۍ ذوالجلٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ غارِ ثورس اندر ژاو روشے، پوشہِ بدنس کینٛہہ نہٕ اوس وتھرُن۔ مایہِ صلوات پٔرۍ ذوالجلٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ نافہٕ ادفر ژھوٚٹُن مُشکہِ عنبر۔ روزٕ پھٔلۍ پھٔلۍ وتن پوشہِ ببرے۔ نافہٕ ادفر ژھوٚٹُن مُشکہِ عنبر، ژھوٚٹُن مُشکہِ عنبر۔ روزٕ پھٔلۍ پھٔلۍ وتن پوشہِ ببرے۔ سۄرگہٕ حوٗرو وولُس پان نٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ پھۄلوٕنِس ڈٮ۪کہٕ بٔڑِس صبرٕ توکل۔ پھۄلوٕنِس ڈٮ۪کہٕ بٔڑِس صبرٕ توکل۔ بیٚیہِ ندامت تسٕنٛز کۭژ تھٮ۪کہٕ بٲے۔ عرب عجمس دیُتُن گاہ جلٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ کورِ درگور زِندٕ ٲسۍ دفنان۔ کورِ درگور زِندٕ ٲسۍ دفنان۔ دورِ محمد بٔنِتھ آو رحمت۔ رۄتبہٕ تھوونکھ لیکھِتھ رُت ازٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ بے عمل بے خبر ٲسۍ جٲہِل۔ بے عمل بے خبر ٲسۍ جٲہِل۔ کُفرٕ شرکس رٔٹِتھ ٲسۍ دامن۔ کلمہٕ پوٚرنکھ أنِن لولہٕ سٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ بور نبیَن، صلی اللہ علیہ وسلم۔ بور نبیَن نکھس تُل بُجے ہُنٛد۔ زورٕ کم ٲس کٲفِر تہٕ لادیٖن۔ بور نبیَن نکھس تُل بُجے ہُنٛد۔ زورٕ کم ٲس کٲفِر تہٕ لادیٖن۔ جامہٕ کُفرٕکۍ تمے نارٕ زٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ بدبخت کٲر نیمرِتھ رٔٹِتھ بۄن۔ آکھ محمد صلی اللہ علیہ وسلم، آکھ محمد تِمن ییٚلہِ تہِ خبرے۔ نظرِ شفقت وٕچھِتھ شرمہِ گٲلی۔ چھُس تھزر تہٕ بجر لامثٲلی۔ ورگہٕ ورگے تہٕ بُتھِ لارِ درٛامٕژ۔ ورگہٕ ورگے تہٕ بُتھِ لارِ درٛامٕژ، لتہٕ وچن تل تہنٛزن چھِ آمٕژ۔ فاطمے چھَس گدا بیٚیہِ سوٲلی۔ چھُس حضرتے بجر لامثٲلی۔ میون آقا وٕچھِو کوٗت عٲلی۔ چھُس حضرتے بجر لامثٲلی۔ شُکریہ۔ نعت ماہے پران لامثٲلی۔ یِم ٲسۍ فاطمہ جی پنُن کلام بوزناوان۔ آپ ہیں نورِ ازل اور آپ محبوبِ خدا، آپ سے ہے ابتدا اور آپ ہی ہے انتہا۔ آپ ہیں خیر البشر اور آپ ہیں نورِ ہدیٰ، ہم پہ کیجیے گا کرم یا مصطفیٰ خیر الورا۔ وۄنۍ دِمو دعوت جناب محمد اکبر درد باز صٲبس زِ تِم بوزناوَن پنُن کلام۔ درد باز صٲب۔ السلام علیکم۔ چوٗنٛکہِ وۄنۍ چھِ اَسہِ ٲس نہٕ پَے یہِ چھِ نعتیہ محفل تہٕ وۄنۍ پَرو أسۍ تہِ نعت۔ چھُ نوٗرِ یزداں محمد محمد، چھُ ماہِ تاباں محمد محمد، چھُ چمنن اندر محمد محمد، چھُ جنتن اندر محمد محمد، چھُ خلقِ یزدان محمد محمد، چھُ غنچہِ زبان محمد محمد، چھُ طٰہٰ لقب محمد محمد، چھُ یاسین صفت محمد محمد، چھُ مرسلن غمخوار محمد محمد، چھُ نبین سردار محمد محمد، چھُ عرشس پٮ۪ٹھ محمد، چھُ عرشن پٮ۪ٹھ محمد محمد، چھُ فرشن پٮ۪ٹھ محمد محمد، چھُ ملکن اندر محمد محمد، چھُ فلکن اندر محمد محمد، چھُ دادٮ۪ن دوا محمد محمد، چھُ مرضن شفا محمد محمد، چھُ ہر کس زبان محمد محمد، چھُ رگہِ دواں محمد محمد، چھِ یِم لُکھ ژران محمد محمد، چھِ تِم لُکھ لبان محمد محمد، چھِ علمٕچ پہچان محمد محمد، چھُ قلمٕچ زبان محمد محمد، چھُ نوٗرِ یزدان محمد محمد، چھُ ماہِ تابان محمد محمد۔ چھُ نوٗرِ یزدان محمد محمد، چھُ ماہِ تابان محمد محمد۔ یِم ٲسۍ جناب محمد اکبر درد باز صٲب پنُن نعتیہ کلام بوزناوان۔ محسنِ انسانیت ہے آپ ہی کی پاک ذات، جس کو امت کا رہا کرتا تھا غم دن اور رات۔ آپ کے صدقے میں ہے آقا ظہورِ کائنات، ہم پہ کیجیے گا کرم یا مصطفیٰ خیر الورا۔ وۄنۍ دِمو دعوت جناب محمد یوسف دلدار صٲبس زِ تِم بوزناوَن پنُن کلام۔ دلدار صٲب۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. السلام عليكم ورحمة الله تعالى وبركاته. سرورِ عرب و عجم میونُے نبی، مالکِ لوح و قلم میونُے نبی، صاحبِ معراج معشوقِ خدا، رونقِ بیت الحرم میونُے نبی۔ اُمی لقب یس کیٛاہ ملُل، پرنٲوۍ روٚس دانایہِ کُل، یس شوٗبِدار چھِم کیٛاہ سنبُل، سُہ چھُ میون نبی، سُہ چھُ میون نبی۔ ییٚمۍ کٔر امامت مرسلن، ییٚمۍ سایہِ ترٛوو دۄن عالمن، جبریٖل یس چھُم دیٖوان، سُہ چھُ میون نبی، سُہ چھُ میون نبی۔ بومُت چھُس ژےٚ نِش بردر نظر کر یا نبی شفیع۔ ژےٚ نِش بردار نظر کر یا نبی شفیع۔ خطا کر معاف، ژٕ چھُکھ داور نظر کر یا نبی شفیع۔ مےٚ لولن چانٮ۪ن ہُنٛد طوفان، توے راتھ دۄہ بہٕ خوٗن ہاران۔ مےٚ لولن چانٮ۪ن ہُنٛد طوفان، توے راتھ دۄہ بہٕ خوٗن ہاران۔ مےٚ چھُم آرام گوٚمُت ابتر نظر کر یا نبی شفیع۔ مےٚ چھُم آرام گوٚمُت ابتر نظر کر یا نبی شفیع۔ فدا چٲنِس لولس پتہٕ کران عاشق چھِ ژےٚ پوپرِنۍ گژھ۔ فدا چٲنِس لولس پتہٕ کران عاشق چھِ پوپرِنۍ گژھ۔ پیٚمٕژ چھکھ عشقنی کمر نظر کر یا نبی شفیع۔ بہٕ آمُت چھُس ژےٚ نِش بردل نظر کر یا نبی شفیع۔ یا رسول اللہ، بندے یتھ نازنین پانس پنُن جان و جگر ایمان۔ وندے یتھ نازنین پانس پنُن جان و جگر ایمان۔ مےٚ کرتم دوٗر یُس چھُ ور نظر کر یا نبی شفیع۔ خطا کر معاف، ژٕ چھُکھ داور نظر کر یا نبی شفیع۔ ژےٚ چھے شیدا اتھ حسنس خداے سٕنٛز سٲرٕے وحدانیت۔ ژےٚ چھے شیدا اتھ حسنس خداے سٕنٛز سٲرٕے وحدانیت۔ نبی محتاج ژےٚ کُن یکسر نظر کر یا نبی شفیع۔ ژٕ حسنس منٛز لاثٲنی خداے سٕنٛز چھے ژےٚ مہربٲنی۔ ژٕ حسنس منٛز لاثٲنی خداے سٕنٛز چھے ژےٚ مہربٲنی۔ ژٕ ہیٚرِ کیو بۄن چھُکھ افسر نظر کر یا نبی شفیع۔ قدے نازنین چھُے بالا، ژٕ چھُکھ اولا تہٕ ژٕے اعلیٰ۔ قدے نازنین چھُے بالا، ژٕ چھُکھ اولا تہٕ ژٕے اعلیٰ۔ ژےٚ کُن محتاج جِن و بشر نظر کر یا نبی شفیع۔ صفت چٲنی در قرآن کران، مولا چھُ پانہٕ بیان۔ ژےٚ ما تھوٚونَے کانٛہہ ہمسر نظر کر یا نبی شفیع۔ پھٹوٕنِج وٕچھتھ کر بایہِ دم در خواب پیاران بہٕ۔ مدینس کُن کر سونُے گُزر نظر کر یا نبی شفیع۔ مدینس کُن کر میونُے گُزر نظر کر یا نبی شفیع۔ ژٕ چھُکھ اول تہٕ ژٕے ٲخر، ژٕ چھُکھ ظٲہِر تہٕ ژٕے باطن۔ مدثر مزمل نوٗرِ گوہر نظر کر یا نبی شفیع۔ عرض چھُم، وۄنۍ کس ژےٚ سوا دِلدار تھووُکھ ذاتن کُلس مۄختار۔ وۄنۍ کس ژےٚ سوا دِلدار تھوٚوُکھ ذاتن کُلس مۄختار۔ مےٚ دِم خٲرات گژھے منور، نظر کر یا نبی شفیع۔ مےٚ دِم خٲرات گژھے منور، نظر کر یا نبی شفیع، نظر کر یا نبی شفیع۔ السلام علیکم۔ بٮ۪مار اوس، مےٚ گٔے بٔڑ بٮ۪مار۔ بہٕ چھُس آمُت ژےٚ نِش بردر، نظر کر یا نبی شفیع۔ یِم ٲسۍ پنُن کلام بوزناوان جناب محمد یوسف دلدار صٲب۔ معجزے دیکھے تھے کیا معراج کی اس رات نے، ادن منی آپ کو خلعت عطا کی ذات نے۔ کتنے دفتر وا کیے ہیں آپ کی ہر بات نے، ہم پہ کیجیے گا کرم یا مصطفیٰ خیر الورا۔ وۄنۍ دِمو دعوت جناب محمد اکرم صدیقی صٲبس زِ تِم بوزناوَن پنُن کلام۔ صدیقی صٲب۔ یہِ حظ یہِ پٔتِم محفلہِ منٛز ہیوٚک نہٕ مےٚ کٔرِتھ حظ پارٹِسِپیٹ، تَتھ اوس وجہ بہٕ اوسُس حیدرآباد حظ، تہٕ اس لیے یہِ حظ یہِ اس لیے گوٚو نہٕ یہِ حظ یہِ مُلاقات کینٛہہ۔ انشاءاللہ یہِ حظ یہِ وۄنۍ چھِ یہِ نوٗرٕ محفل حظ، تہٕ یَتھ منٛز یہِ حظ یہِ یُن یور تہِ، یہِ چھُ لِٹرلی تِمن خۄش قسمت اِنسان، یہِ حظ یہِ قسمت آسان یور چھُ واتان حظ۔ تہٕ یہِ حظ یہِ بہٕ تہِ کَرٕ پننہِ طرفہٕ یہِ حظ یہِ پیش، یہِ حظ یہِ پٔتمٮ۪ن لفظن منٛز آقا صلی اللہ علیہ وسلم کِس دربارِ مُقدس منٛز یہِ حظ یہِ پننہِ طرفہٕ کینٛہہ ٹوٗٹے پھُٹے الفاظ۔ تہٕ مےٚ چھُ بُنیٲدی حظ فارسیَس پٮ۪ٹھ تھوڑا منٛزٕ کوٗشِش کران، تہٕ مےٚ چھِ اکھ یہِ حظ یہِ فارسیَس منٛز کینٛہہ بند زٕ ژور لیکھمٕتۍ حظ، تہٕ بہٕ کَرٕ اکھ تِم حظ، تہٕ بیٚیہِ کَرٕ بہٕ کینٛہہ تِم نعتیہ مِصرِ حظ۔ جزاک اللہ، جزاک اللہ۔ تیز پہن، تیز پہن۔ دِلس چھُم خارٕ چھُس آوارٕ خٲطِر۔ دِلس چھُم خارٕ چھُس آوارٕ خٲطِر۔ ہژر لوٚب چھُس مگر چھُس لولہٕ خٲطِر۔ ہژر لوٚب چھُس مگر چھُس لولہٕ خٲطِر۔ دِلس چھُم خارٕ چھُس آوارٕ خٲطِر۔ ہژر لوٚب چھُس مگر چھُس لولہٕ خٲطِر۔ بہٕ للناوان ونٛدس منٛز ناو چونُے۔ بہٕ للناوان ونٛدس منٛز ناو چونُے۔ تُہی چھِو بے کسس حٲمی تہٕ نٲصِر۔ تُہی چھِو بے کسس حٲمی تہٕ نٲصِر۔ بیٛاکھ اکھ چھُ حظ۔ ہاے دکہٕ زد چھُس مدیٖنُک آگہٕ سنبھلاوٮ۪م مےٚ از۔ ہاے دکہٕ زد چھُس مدیٖنُک آگہٕ سنبھلاوٮ۪م مےٚ از۔ نارٕ سۭتۍ سورُے بدن اکہِ نظرِ شہلاوٮ۪م مےٚ از۔ نارٕ سۭتۍ سورُے بدن اکہِ نظرِ شہلاوٮ۪م مےٚ از۔ چھُم تنزل باغہِ لیٖکھِتھ۔ چھُم تنزل باغہِ لیٖکھِتھ، از مےٚ تِم بخشن عروٗج۔ چھُم تنزل باغہِ لیٖکھِتھ، از مےٚ تِم بخشن عروٗج۔ پھُرۍ کِتابے زندگی ہٕنٛدۍ پوٗرٕ ناوٮ۪م مےٚ از۔ پھُرۍ کِتابے زندگی ہٕنٛدۍ پوٗرٕ ناوٮ۪م مےٚ از۔ بیٛاکھ چھُ حظ، عمل کۄس چھم بہٕ یتھ پٮ۪ٹھ روزٕ مسروٗر۔ عمل کۄس چھم بہٕ یتھ پٮ۪ٹھ روزٕ مسروٗر۔ علم کیٛاہ گوٚو تہٕ تمہِ نِش چھُس بہٕ معذوٗر۔ علم کیٛاہ گوٚو تہٕ تمہِ نِش چھُس بہٕ معذوٗر۔ اُمید چھم وۄنۍ پگاہ حضرت نکیرن۔ اُمید چھم وۄنۍ پگاہ حضرت نکیرن۔ کران چھُم یاد صُبحٲے چھُس یہِ دستوٗر۔ کران چھُم یاد صُبحٲے چھُس یہِ دستوٗر۔ وۄنۍ چھِ یہِ حظ یہِ فارسی نعت شریف اکھ حظ۔ 18,000 بہارِ نو آمیز بہ دامان۔ 18,000 بہارِ نو آمیز بہ دامان۔ اے نورِ ذاتِ کبریا تو جانِ بہاراں۔ اے نورِ ذاتِ کبریا تو جانِ بہاراں۔ من تاریکِ شب است تو شمع شبستان۔ من تاریکِ شب است تو شمع شبستان۔ من ریگزارِ تشنہ لب تو رحمتِ باران۔ من ریگزارِ تشنہ لب تو رحمتِ باران۔ این جانِ بے ارزنش فدای بر سرِ کویت۔ این جانِ بے ارزنش فدای بر سرِ کویت۔ جانم تویی، جاناں تویی، تو جانِ بہاراں۔ جانم تویی، جاناں تویی، تو جانِ بہاراں۔ اسرارِ حق، انوارِ حق، ابرارِ حق تویی۔ اسرارِ حق، انوارِ حق، ابرارِ حق تویی۔ اے تاجدارِ عالمی، اے شاہِ لامکان۔ اے تاجدارِ عالمی، اے شاہِ لامکان۔ تو مرکزِ عشق و وفا، دلدار و دلدارم۔ تو مرکزِ عشق و وفا، دلدار و دلدارم۔ تو معنیِ رازِ دلم، تو در دلم مہمان۔ تو معنیِ رازِ دلم، تو در دلم مہمان۔ وۄنۍ چھَس مقطع۔ اکرم فقیرِ کویی تو، اکرم فقیرِ کویی تو، لب بستہ بر درت۔ اکرم فقیرِ کویی تو، لب بستہ بر درت۔ کن نظرِ رحمت بر منی، اے رحمتِ زمان۔ کن نظرِ رحمت بر منی، اے رحمتِ زمان۔ 18,000 بہارِ نو آویزہ بہ دامان۔ اے نورِ ذاتِ کبریا، تو جانِ بہاران۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ یِم ٲسۍ جناب اکرم صدیقی صٲب نعتیہ کلام پیش کران۔ آپ کا دیدار ہی ہے زندگی بھر کا حصول۔ زندگی بھر کا حصول، ہم پہ بھی چشمِ عنایت کیجیے گا یا رسول۔ مجھ سے عاصی کی دعائیں، التجائیں ہو قبول، ہم پہ کیجیے گا کرم یا مصطفیٰ خیر الورا۔ وۄنۍ دِمو دعوت محترمہ تاج النساء صاحبہس زِ تِم بوزناوَن پنُن کلام۔ محترمہ تاج النساء صاحبہ۔ بڑٕ احترام سان دِمو دعوت، یِم بوزناوَن پنُن کلام۔ جزاک اللہ۔ محترم صاحب صدر اور معزز حاضرین، السلام علیکم۔ وعلیکم السلام۔ دپان، یُس لوٚگ زالس حسنِ جمالس، تس کتہِ مۄکلن پاے۔ بسمتِ مشتاق زُلفس تہٕ خالس، أنٛزران عشقُن نیاے۔ عشقس دوٚپُکھ بوٗت کتہِ سپدیو، مُشکہٕ نِش عاشق زاے۔ عاشق فدا چھُ عشقہٕ نِس زالس، چھنہٕ آفتابس ژھاے۔ یہِ دیُتُم یورٕ جواب اکرم صدیقی صٲبس، أمۍ دوٚپ، نہ، لولن کوٚرُس فٲیدٕ۔ اَوَے دوٚپمَس، یُس لوٚگ زالس۔ کوس روزان گوم یٔژ کالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ ہوس چانے گنجم لولہٕ مالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ میٖلِتھ ژےٚ چھُے ذوالجلالے، ژۄپٲرۍ نوٗرُک ویوہار چون۔ ہر سپارن منٛز ختہٕ خالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ دِلس تسکیٖن بانگِ بلالے، عاشقن آلو معرفت موے۔ بہٕ کمہِ حالہٕ سُہ منظر ژالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ دوٚدمُت منصوٗر عشقہٕ نہِ جلالے، دوٚدمُت منصوٗر عشقہٕ نہِ جلالے، پوٚز گاٹہٕ جارس کھش کوٚرُن۔ ادٕ رویہِ ڈیوٗٹھُن مدنی لالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ شےٚ جہاتس منٛز قیٖلہٕ قالے، اول ٲخر ظٲہر باطن۔ عاشق مستمٕتۍ چانے خیالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ عاشق مستمٕتۍ چانے خیالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ مٔشیٖد سجٲوٕم چانے خیالے، اتھ منٛز میانہِ سجدٕچ جاے۔ عاشق چانہِ تاجس گوٚو الفس دالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ مٔشیٖد سجٲوٕم چانے خیالے، اتھ منٛز میانہِ سجدٕچ جاے۔ عاشق چانہِ تاجس گوٚو الفس دالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ کوس روزان گوم یٔژ کالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ ہوس چانے گنجم لولہٕ مالے، عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ السلام علیکم۔ وعلیکم السلام۔ عربٕکہِ لالے سالہٕ یہِ تہٕ سون۔ یِم ٲسۍ محترمہ تاج النساء صاحبہ پنُن کلام بوزناوان۔ وۄنۍ دِمو احترام سان جناب زرگر عزیز صٲبس دعوت زِ تِم بوزناوَن پنُن کلام۔ جناب زرگر عزیز صٲب۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ معزز سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ گۄڈٕ چھِ شعر زٕ عرض۔ سیٖرِ حق سۭتۍ زیٖر لٔج تارن، وُزنہِ لوٚگُم آبشار۔ سیٖرِ حق سۭتۍ زیٖر لٔج تارن، وُزنہِ لوٚگُم آبشار۔ دمدار روٗزِتھ گژھ للناوُن، تتہِ نو لگی گاڈٕ جار۔ ترٛاو غفلت تہٕ گژھ بن فدایے محمد عربی۔ ژٕ ترٛاو غفلت تہٕ گژھ تہٕ بیدار بن فدایے محمد عربی۔ گژھی حٲصِل رضایے دَے بیٚیہِ رضایے محمد عربی۔ بٔنِتھ نٲدِم لبکھ ادٕ ژٕے جزایے محمد عربی۔ فجر ژٕے پر ادا ظہر کر، ژٕ خوٗنے دِلہٕ وضوٗ ہبا کر۔ پھلی جگر گژھکھ منور زِ انوارے محمد عربی۔ عصر پٔرِتھٕے ژٕ کر اظہار تہٕ شامس روز تو دمدار۔ عشاء یکدم ژٕ روز سرخم بن گدایے محمد عربی۔ ہتو پانو ژےٚ کتھ شیٖشا بدی ترٛاو تو خودی موہا۔ پھُٹِتھ انسان سُے چھُے باب بازارے محمد عربی۔ شمع رویس کران گژھ گژھ چھُ یِتھ پروان شمعس پتھ۔ فرق تتہِ نو چھِ زانٛہہ پننٮ۪ن نہ کانٛہہ پرایے محمد عربی۔ شرف بخشُس خداین تس چھُ مختار حوضِ کوثرس۔ دی تریش روزِ محشر یس تس عطایے محمد عربی۔ تٔمِس کیٛاہ غم ییٚمِس یاور چھُ در دُنیا و در ٲخر۔ ییٚمِس آسہِ منس اندر ثنایے محمد عربی۔ زرگر عزیز کیٛاہ کرکھ پانس لگی ییٚلہِ نام میزانس۔ زبردست، زبردست۔ ژٕ کر تھپھ چیٖر دامانس بنی شفایے محمد عربی۔ ژٕ ترٛاو غفلت ژٕ گژھ بیدار بن فدایے محمد عربی۔ سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ رُت۔ یِم ٲسۍ جناب زرگر عزیز صٲب پنُن کلام بوزناوان۔ وۄنۍ دِمو بڑٕ احترام، ادبہٕ تہٕ احترام سان دعوت جناب عبدالرحمان فدا صٲبس زِ تِم بوزناوَن پنُن کلام۔ جزاک اللہ، عبدالرحمان فدا صٲب۔ جزاک اللہ۔ یوٗتاہ، یوٗتاہ۔ فدا صٲبس تھٲیزِ مایِک فِٹ۔ بانگ پرن، پتہٕ پرو نماز۔ بانگ چھُ مےٚ بوٗزمُت، یُس بانگ بوزِ نہ گژھِ۔ ییٚمِس اِرادٕ آسہِ نہٕ گژھنُک کینٛہہ۔ یہِ کیٛاہ مۄکلٲوِو وۄنۍ پٔرِتھ؟ شُکریہ۔ مےٚ دوٚپ صُبحس ییٚمہِ ساتہٕ ییٚمہِ بانگ پٔر، پتہٕ نٮ۪ماز۔ مےٚ دوٚپ تہِ وَنان۔ مےٚ دوٚپ، ژٕ چھُکھ واجب کَرُن۔ یہِ چھُ مُشتاق نا؟ مُشتاق گژھِ نا عیشمُقام۔ مُشتاق کیٛاہ آسہِ؟ مُشتاق کشمیٖری۔ مُشتاق۔ مشتاق خان، مشتاق خان۔ ییٚتہِ مۄکلہِ نا۔ 5 ساسَن منٛز یِوان۔ چوٗنٛکہِ اَسہِ چھُنہٕ اور گژھُن کینٛہہ، اِسلیے اَسہِ چھِ نٮ۪ماز پَرٕنۍ الگ۔ دوٚپُن، تٔمۍ ووٚن یہِ۔ عیٖدگاہَس منٛز ووٚن تٔمۍ، اَسہِ ٲس مسجد تٔتی۔ تٔمۍ ووٚن الگ لینَس۔ اَتھ فرق چھِ کیٛاہ آسان؟ دوٚپُن، سانہِ خٲطرٕ چھِنہٕ یہِ اذان کینٛہہ، تِکیٛازِ اَسہِ چھُنہٕ اوٚتُن نٮ۪مازِ گژھُن، اَسہِ چھِ نٮ۪ماز ییٚتی۔ تھوٚوُن جٲری خطاب۔ عٲلِم ٲسۍ۔ دوٚپُن، وۄنۍ کیٛاہ چھِ وَنان؟ زمانہٕ آسان۔ یہِ حظ اوس دارالعلوم کران پروگرام اَکہِ دۄہ، چھِنا اذان دِوان، ہُم تہِ ٲسۍ پروگرام پَنُن چالوٗ تِمن دارالعلوم۔ لایِو وٕچھن وٲلۍ کران انتظار۔ فدا صٲب چھُ وۄنۍ یِم عبدالرحمان فدا صٲبس پسند کران۔ فدا صٲب چھُنہٕ کُنہِ طرفہٕ گوٚمُت۔ یہِ تھاو مایکہِ سیٹِنگ کٔرِتھ۔ سُہ چھُ بۄن پَہَن وال أتی۔ آ۔ آ۔ گۄڈٕ گُزارو تِہنٛدِس خدمتِ اقدسس منٛز اکھ نعتیہ زٕ مصرٲے تہٕ تمہِ پتہٕ نعتِ شریف۔ محمد آو پوشن رنگ بوٗ ہٮ۪تھ۔ محمد آو پوشن رنگ بوٗ ہٮ۪تھ۔ محمد بلبلن آو گفتگو ہٮ۪تھ۔ محمد آو پوشن رنگ بوٗ ہٮ۪تھ۔ محمد بلبلن آو گفتگو ہٮ۪تھ۔ محمد شٲعرس قلمس دِوان زٮ۪و۔ محمد شٲعرس قلمس دِوان زٮ۪و۔ محمد طٲلبن آو جستجو ہٮ۪تھ۔ عاشقن چھو راحتِ جان، اے رسولِ دُردان۔ عاشقن چھو راحتِ جان، اے رسولِ دُردان۔ تُہُنٛد عاشق حق سبحان، اے رسولِ دُردان۔ حسنِ یوسف ڈیشہِ وُنیو، ہوشہِ ڈٔلِتھ گُلۍ ژٔٹِکھ۔ حسنِ یوسف ڈیشہِ وُنیو، ہوشہِ ڈٔلِتھ گُلۍ ژٔٹِکھ۔ تُہُنٛدِ شیدا دِل چھِ کتران، اے رسولِ دُردان۔ حسنِ یوسف ڈیشہِ وُنیو، ہوشہِ ڈٔلِتھ گُلۍ ژٔٹِکھ۔ تُہُنٛدۍ شیدا دِل چھِ کتران، اے رسولِ دُردان۔ ذرٕ ذرات کائناتُک چھُے پران صلی علی۔ ذرٕ ذرات کائناتُک چھُے پران صلی علی۔ رایہِ چانے آیہِ فرقان، اے رسولِ دُردان۔ رایہِ چانے آیہِ فرقان، اے رسولِ دُردان۔ طائف کِس بازرس منٛز پایہِ نازن شوٗبہِ ہا۔ زبردست، زبردست، زبردست۔ جزاک اللہ۔ آ، وٕچھِو، ترٛیش چھِ تھٲومٕژ۔ یہِ کِتھ کٔنۍ؟ فدا صٲبَس چھِ ترٛیشہِ ہٕنٛز ضوٚرَتھ پٮ۪وان، یہِ چھِ چیٚنۍ ترٛیش دام آرام سان۔ کَرِ نا بیٚیہِ پَتہٕ کٔرۍزِ۔ بسم اللہ۔ طائف کِس بازرس منٛز پایہِ نازن شوٗبہِ ہا، میانہِ بُتھِ کُے دال نالان، اے رسولِ دُردان۔ میانہِ بُتھِ کُے حظ دال نالان، اے رسولِ دُردان۔ غارِ ثورس منٛز أژِتھ پیوم یاد صدیق یارِ غار۔ غارِ ثورس منٛز أژِتھ پیوم یاد صدیق یارِ غار۔ اوس ییٚتہِ شاہمار پرٛاران، اے رسولِ دُردان۔ اوس ییٚتہِ شاہمار پرٛاران، اے رسولِ دُردان۔ غارِ ثورس منٛز أژِتھ پیوم یاد صدیق یارِ غار۔ اوس ییٚتہِ شاہمار پرٛاران، اے رسولِ دُردان۔ حسنِ اخلاق، علم، حکمت، زیر کم ول ویر گٔے۔ حسنِ اخلاق، علم، حکمت، زیر کنول ویر گٔے، خم سپٕدۍ کم کم سلیمان، اے رسولِ دوردان۔ خم سپٕدۍ کم کم سلیمان، اے رسولِ دوردان۔ مال دولت رشتہٕ اولاد، ہیچھ زٲنِتھ زُو پنُن۔ مال دولت رشتہٕ اولاد، ہیچھ زٲنِتھ زُو پنُن۔ تُہُنٛد محبت دیٖن ایمان، اے رسولِ دوردان۔ تُہُنٛد محبت دیٖن ایمان، اے رسولِ دوردان۔ محشرس منٛز اولو العزم لست لہا ییٚلہِ ونن۔ محشرس منٛز اولو العزم لست لہا ییٚلہِ ونن۔ انا لہا گوٚو تُہُنٛد فرمان، اے رسولِ دوردان۔ انا لہا گوٚو تُہُنٛد فرمان، اے رسولِ دوردان۔ گۄناہ گارن تار ژٕے دِکھ حوضِ کوثر چاونُک۔ گۄناہ گارن تار ژٕے دِکھ حوضِ کوثر چاونُک۔ وعدٕ چھُسے یاد پاوان، اے رسولِ دوردان۔ وعدٕ چھُسے یاد پاوان، اے رسولِ دوردان۔ دشمنن تام خبرِ واتان، ظٲلمن اتھٕ روٚٹ کران۔ دشمنن تام خبرِ واتان، ظٲلمن اتھٕ روٚٹ کران۔ جود و کرم لطف و احسان، اے رسولِ دوردان۔ بیوٚن بیوٚن شرف پیغمبرن، بیوٚن بیوٚن عطا گٔے معجزات۔ بیوٚن بیوٚن شرف پیغمبرن، بیوٚن بیوٚن عطا گٔے معجزات۔ من جملہ تِم تۄہہِ منٛز چھِ عیان، اے رسولِ دوردان۔ من جملہ تِم تۄہہِ منٛز چھِ عیان، اے رسولِ دوردان۔ کانٛہہ اگر پرٛژھِ اورٕ کیٛاہ دِکھ گردِ نالانس بدل۔ صدیقی صٲب، کانٛہہ اگر پرٛژھِ اورٕ کیٛاہ دِکھ تِہنٛدِس گردِ نالانس بدل، یورٕ أچھ گاش سوٗزۍ زُو جان، اے رسولِ دوردان۔ یورٕ أچھ گاش سوٗزۍ زُو جان، اے رسولِ دوردان۔ در مدینہ گُم گٔژھِتھ یُتھ تا عبدالرحمان فدا۔ در مدینہ گُم گٔژھِتھ یُتھ تا عبدالرحمان فدا۔ روزِ کوچن خاک چھانان، اے رسولِ دوردان۔ روزِ کوچن خاک چھانان، اے رسولِ دوردان۔ عاشقن چھِو راحتِ جان، اے رسولِ دوردان۔ تُہُنٛد عاشق حق سبحان، اے رسولِ دوردان۔ جزاكم الله خيرا وخير وأحسن الجزاء. عاشقن چھِو راحتِ جان، اے رسولِ دوردان۔ یِم ٲسۍ جناب عبدالرحمان فدا صٲب پنُن کلام بوزناوان۔ وۄنۍ دِمو دعوت ادبہٕ تہٕ احترام سان جناب عاجز کشمیری صٲبس زِ تِم بوزناوَن کلام۔ تہٕ یوٚتام تِم گُلشن صٲب چھُ ییٚتہِ۔ گُلشن۔ وۄنۍ یوٚتام اَسہِ عاجز صٲب واپس یِن، توٚتام کرو أسۍ کٲم، أسۍ پھیرو ایوانِ صدارتس کُن۔ تہٕ تَمہِ برونٛٹھ بوزناوٕ بہٕ اردو نعتیہ کلام۔ روزِ محشر جو شفاعت کے لیے مختار ہے، روزِ محشر جو شفاعت کے لیے مختار ہے، وہ محمد مصطفیٰ ذاتِ شہِ ابرار ہے۔ غرق جو عشقِ نبی میں رہتے ہیں دن اور رات، غرق جو عشقِ نبی میں رہتے ہیں دن اور رات، اس جہاں سے دل لگانا ان کا پھر دشوار ہے، اس جہاں سے دل لگانا ان کا پھر دشوار ہے۔ سارے عالم میں مدینے کا میں رتبہ کیا کہوں، سارے عالم میں مدینے کا میں رتبہ کیا کہوں، عاشقانِ مصطفیٰ کے حق میں وہ گلزار ہے۔ عاشقانِ مصطفیٰ کے حق میں وہ گلزار ہے۔ جو فدائے سرورِ کونین ہے وہ خوش نصیب۔ جو فدائے سرورِ کونین ہے وہ خوش نصیب۔ روح ہے مسرور اس کی اور دل بیدار ہے۔ روح ہے مسرور اس کی اور دل بیدار ہے۔ مصطفیٰ کے در پہ سب شاہ و گدا جھک جاتے ہیں۔ مصطفیٰ کے در پہ سب شاہ و گدا جھک جاتے ہیں۔ مانگ لے اے دل میرے، سب سے بڑا دربار ہے۔ مانگ لے اے دل میرے، سب سے بڑا دربار ہے۔ آخری شعر عرض ہے۔ کیوں سناؤں جز نبی کے درد اوروں کو ایاز؟ کیوں سناؤں جز نبی کے درد اوروں کو ایاز؟ کون ہے جو میرے آقا کی طرح غمخوار ہے؟ کون ہے جو میرے آقا کی طرح غمخوار ہے؟ روزِ محشر جو شفاعت کے لیے مختار ہے، وہ محمد مصطفیٰ ذاتِ شہِ ابرار ہے۔ وۄنۍ دِمو بڑٕ ادبہٕ تہٕ احترام سان دعوت جناب عاجز کشمیری صٲبس زِ تِم بوزناون پنُن کلام ییٚتہِ۔ جناب عاجز کشمیری صٲب۔ بغٲر یی۔ کینٛہہ پرواے چھُنہٕ۔ ایاز صٲب، تُہۍ کَتہِ چھِو روزان؟ حال گابر پورہ، ہاں؟ حال گابر پورہ۔ دَپان پروگرامن منٛز گژھِ صبر آسُن۔ تیٚلہِ چھُ زیادٕ یِوان نا سکوٗن۔ نۄم گٔے عاجز کشمیری، اصلی کیٛاہ ناو تۄہہِ؟ عبدالغنی۔ عبدالغنی صٲب۔ کوٗتاہ بنٛد، ہُہ دِ نظر۔ ہُہ کر وۄتھٕے۔ آرام سان، آرام سان۔ آ، یہِ روزِ بنٛد اصل، اتھ چھُ ییٚتی تھاو، تھاو، دِس ژٕے پرٛٮ۪س۔ بس، بس۔ آرام سان، آرام سان۔ اتھ ٲسۍ نظر، چھُ پرٛٮ۪س تہٕ کم پہن گوٚمُت۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ اوسُس تۄہہِ معذرت منٛگان، نعتِ شریف چھُنہٕ مےٚ لیوٚکھمُت کینٛہہ۔ کینٛہہ نہٕ پرواے۔ قرآن پاکُک بہار چھُ۔ واہ، واہ، واہ۔ ارشاد، ارشاد۔ لوٚگ سونٛتھ لولہٕ والٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ لوٚگ سونٛتھ لولہٕ والٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ پھٔلۍ گُل سۄختہٕ ڈالٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ بدرُک سُہ حال ڈیٖشِتھ، باطل سپُد پریشان۔ سرگن بٔرِکھ نالٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ امنُک تہٕ آشتی ہُنٛد اعلان کوٚر قرآنن۔ گبرٕے مٔشِتھ گٔیہِ مالٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ صدین ہٕنٛز جہالت گٔیہِ غٲب بیٚیہِ ہن پتھ۔ بُلبُل تہِ کھٔتۍ ڈالٮ۪ن، ییٚلہِ آو بہار قرآنُک۔ انہار سونٛچسٕے لوٚگ، سٕدرن تہِ تارٕ ادٕ لوٚگ۔ دُشمن کڑکھ زالٮ۪ن، ییٚلہِ آو بہار قرآن۔ وُچھ باطلن ہرُد یام، ویسریو سپُدُس نیٖلام۔ پٔتۍ پٔتۍ ژایہِ آلٮ۪ن، ییٚلہِ آو بہار قرآن۔ ہا پانہٕ تی ژےٚ تھاو، زٲنِتھ قرآن رژھراو۔ تھلہِ تھلہِ وُچھُتھ جالٮ۪ن، ییٚلہِ آو بہار قرآن۔ نٲدِم بٔنِتھ پرُن حق، سُے پوشہِ وٲنٛسہِ بے شک۔ زن کھٮ۪کھ پۄلاو تھالٮ۪ن، ییٚلہِ آو بہار قرآن۔ از حق ووت یہِ پیغام، روے کش خجلت بے دام۔ مٔشۍ بُت پتلہِ والٮ۪ن، ییٚلہِ آو بہار قرآن۔ پژھِ سان زان قرآن، عاجزو پھلی ژےٚ ایمان۔ مزٕ نوٚو تیُتھ چھُ کھالٮ۪ن، ییٚلہِ آو بہار قرآن۔ وآخر دعوانا الحمد لله۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ سٮ۪ٹھاہ رُت۔ یِم ٲسۍ جناب عاجز کشمیری قرآنُک بہار بوزناوان۔ وۄنۍ کرو ایوانِ صدارتس کُن رۄخ تہٕ دعوت دِمو بڑٕ ادبہٕ تہٕ احترام سان ڈسٹرکٹ کلچرل سوسائٹی ہٕنٛدِ جنرل سیکرٹری جناب غلام محمد دلشاد صٲبس زِ تِم بوزناوَن پنُن کلام۔ دلشاد صٲب۔ جزاک اللہ۔ 2 بجہِ لاگان نٮ۪ماز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ یتھ نعتیہ مشاعرس منٛز قرار کٔرِتھ دولت خانس اندر غلام حسن پنڈت صٲبنِس، یِمن بہٕ مبارک کرٕ کہِ یِم محفل کٔر یِمو منعقد ییٚتہِ۔ اتھ منٛز چھُ مےٚ اکھ سُہ مِصرِ لیوٗکھمُت یِمن یِہنٛدِس حقس اندر۔ دِوان دعوت آو غلام حسن پنڈت۔ دِوان دعوت اسہِ آو غلام حسن پنڈت، چھُ حُبہٕ کلچرل سوسائٹی سۭتۍ گٔنڈِتھ۔ چھُ حُبہٕ کلچرل سوسائٹی سۭتۍ گٔنڈِتھ۔ یہِ دعوت قبوٗل کٔر ساروٕے خوشی سان۔ یہِ دعوت قبوٗل کٔر ساروٕے خوشی سان۔ چھُ کردار گفتار ترٛوومُت یہِ مٔنڈِتھ۔ شُکریہ، شُکریہ۔ چھُ کردار گفتار ترٛوومُت یہِ مٔنڈِتھ۔ یعنی تیٚلہِ آیہِ أسۍ یور، ییٚلہِ اَسہِ پتہ چھُ یِہُنٛد وۄتھُن بِہُن، ہر کانٛہہ لحاظہ، بیٚیہِ یِہُنٛد محبت یُس زَن ڈسٹرکٹ کلچرل سوسائٹی سۭتۍ، أسۍ چھِ یِہٕنٛدۍ شُکر گُزار۔ تہٕ بہٕ کرٕ نعتِ رسول مقبول پیش۔ دیٖن دُنیا کر حض آباد، بوز فریاد یا رسول۔ شاد کرتم دل ناشاد، بوز حض فریاد یا رسول۔ چانہِ شوقے پاک ذاتن دیُت وجوٗد دۄن عالمن۔ لولاک لم ما چھُ ارشاد۔ بوز فریاد یا رسول۔ نوٗر ذات پٮ۪ٹھٕ نوٗرِ پاکن ترٛوو پرتو ہیٚرِ بۄن۔ 12 ربیع الاول چھُ میٖلاد، بوز فریاد یا رسول۔ مکہٕ منٛزے کھوٚت یہِ آفتاب، گوٚو صدیق وٕچھتھٕے بے تاب۔ حضرت عمر ژےٚ پیٚیی یاد، بوز فریاد یا رسول۔ ذوالنورین کیٛاہ حیادار، بو تراب شیر جبار، جوہر دین خدا داد، بوز فریاد یا رسول۔ چھُے احمد چون نام پاک، دوٚپ رۄبن بر افلاک۔ بو محمد أسۍ دِوان ناد، بوز حض فریاد یا رسول۔ عرض چھُم کوٚرمُت، چھُے قرآن چون معجزہ نوٚن، اوٚن ژےٚ نِش جبرائیلن۔ غٲب گوٚو کفر تہٕ الحاد، بوز حض فریاد یا رسول۔ اللہ چھُ گوٚمُت پژھِ سان آس، چھُم مٔلِتھ رویس مےٚ ساس۔ آگ از میں کر تہٕ آزاد، بوز حض فریاد یا رسول۔ کوٚت مےٚ گٔے تِم جد تہٕ اجداد، زانٛہہ تہِ ماے پیوٚو مےٚ یاد۔ کتھ لگان چھُے مال اولاد، بوز فریاد یا رسول۔ چھُم نہٕ کانٛہہ وۄنۍ گوس برباد، چھُس پتھر پیومُت شداد، چھُس بے بس ژےٚ دِوان ناد، بوز فریاد یا رسول۔ بوز میٲنی داد و بیداد، پاسِ شاہِ بغداد۔ عرض چھُم، پاسِ ٲخر گٔژھِتھ اِستاد، دیو رۄبس ؤدِ ؤدِ ژٕ ناد۔ مول موج ہٮ۪تھ أسۍ کر تہٕ آزاد۔ بوز فریاد یا رسول، بوز میٲنی داد بے داد، پاسِ شاہِ بغداد۔ نالہٕ دِوان آو یہِ دِلشاد، بوز فریاد یا رسول۔ دین دنیا کر حض آزاد، بوز فریاد یا رسول۔ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحابہ اجمعین۔ شکریہ۔ دین دنیا کر آزاد، بوز فریاد یا رسول۔ یِم ٲسۍ جناب غلام محمد دلشاد صٲب پنُن کلام بوزناوان۔ وۄنۍ دِمو ادبہٕ تہٕ احترام سان دعوت جناب آکاش بشیر صٲبس، یِم زن ایوان صدارتس منٛز بحیثیت مہمان خصوصی چھِ، زِ تِم یِن یوٚتتھ تہٕ بوزناون پنُن کلام۔ جناب آکاش بشیر صٲب۔ یِم کتہِ روزان؟ یِم کرن، دِن پنُن تعارف پانے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ بہٕ چھُس روزان حض مرحمت سنگم۔ مرحمت سنگم۔ ڈسٹرکٹ اسلام آباد۔ واریاہ اصل۔ مےٚ چھِ اکھ نعتیہ غزل۔ چوٗنٛکہِ نعت چھِ مےٚ لیکھان کینٛہہ، مےٚ ٲس نہٕ پتہ کینٛہہ تہٕ۔ پٔکِو برٛونٛہہ۔ دِیَم درشُن یِیَم نا سُہ مارُخ یار ویسے۔ دِیَم درشُن یِیَم نا سُہ مارُخ یار ویسے۔ نیرِ شرمہِ لولہٕ باغس پھیرِ سبزار ویسے۔ سُہ چھُم خۄرشیدِ تابان۔ سُہ چھُم خۄرشیدِ تابان، تٔمِس کم کم چھِ دیوان۔ سُہ چھُم خۄرشیدِ تابان، تٔمِس کم کم چھِ دیوان۔ ملک بیٚیہِ جِن تہٕ اِنسان، تابعدار ویسے۔ سُہ شاہِ عرب عجم، سُہ شاہِ عرب عجم، تٔمِس عالم چھُ سرخم۔ سُہ شاہِ عرب عجم، تٔمِس عالم چھُ سرخم، تٔمِس چھُم کوکلن خم، کالہٕ شہمار ویسے۔ سُہ چھُم نا یوسفِ من، سُہ چھُم نا یوسفِ من، زلیخا تس بہٕ مٕژن۔ سُہ چھُم نا یوسفِ من، زلیخا تس بہٕ مٕژن۔ دِمس وۄنۍ تۄہہِ بہٕ ژھانڈن مصرٕکۍ بازار ویسے۔ دِمس وۄنۍ تۄہہِ بہٕ ژھانڈن مصرٕکۍ بازار ویسے۔ سُہ چھُم سردارِ عٲلی، سُہ چھُم سردارِ عٲلی، یتیٖمن ہُنٛد چھُ وٲلی۔ سُہ چھُم سردارِ عٲلی، یتیٖمن ہُنٛد چھُ وٲلی۔ از تام کُس درٛاو خٲلی تمہِ سخی دربار ویسے؟ از تام کُس درٛاو خٲلی تمہِ سخی دربار ویسے؟ سُہ چھُم خاصن اندر خاص، سُہ چھُم خاصن اندر خاص، ہٮ۪س سۭتۍ 1,24,000۔ سُہ چھُم خاصن اندر خاص، ہٮ۪س سۭتۍ 1,24,000۔ تس سۭتۍ أمۍ لوگ اخلاص، دزیا در نار ویسے۔ سُہ چھُم نوٗر علیٰ نوٗر، سُہ چھُم نوٗر علیٰ نوٗر، فدا چھِس کۭتۍ منصوٗر۔ سُہ چھُم نوٗر علیٰ نوٗر، فدا چھِس کۭتۍ منصوٗر۔ ناو تٔمۍ سُنٛد چھُ مشہوٗر نبی تاجدار۔ ٲخری شعر چھُ عرض، چھُ آقا سٮ۪ٹھاہ بیتاب، وٕچھن کر آن جناب۔ چھُ آقا سٮ۪ٹھاہ بیتاب، وٕچھن کر آن جناب۔ یِیَم نا از مےٚ درخواب، دِیَم دیٖدار ویسے۔ دِیَم درشُن یِیَم نا سُہ مارُخ یار ویسے۔ نیرِ شرمہِ لولہٕ باغس پھیرِ سبزار ویسے۔ جزاک۔ نیرِ شرمہِ لولہٕ باغس یِیَم بہار ویسے۔ یِم ٲسۍ جناب آکاش بشیر صٲب پنُن کلام بوزناوان۔ وۄنۍ دِمو ادبہٕ تہٕ احترام سان دعوت جناب غلام محمد جنگل ناری صٲبس، یِم زن ایوان صدارتس منٛز بحیثیت مہمان چھِ تہٕ یِم زن ڈسٹرکٹ کلچرل سوسائٹی ہٕنٛدۍ نٲیِب صدر چھِ، تِم یوٚتتھ، تِم بوزناوان پنُن کلام۔ جناب غلام محمد جنگل ناری صٲب۔ جزاک اللہ۔ ویلکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیش نعت شریف۔ بوٗزِو مدیٖنٕکۍ لال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ ترٛٲیِو وۄنۍ ملال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ صدیق عمر عثمان شاہ علی ہم تمام، سۭتۍ ہیٚتھ حضرت بلال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ سۭتۍ ہیٚتھ حضرت بلال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ ؤتھِو تھوٚد از بُردے یمن، کٔرِو سارے کشمیر۔ وٕچھِو سٲنۍ حال احوال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ وٕچھِو سٲنۍ حال احوال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ کٲشرِ غمی دِل خستہٕ کٔرِو از خبر گیری۔ کٲشرِ غمٕتۍ دِل خستہٕ کٔرِو از خبر گیری۔ یوٚت تھٲوِ زِ خیال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ یوٚت تھٲوِ زِ خیال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ پزِ اسہِ بُتھ پھیُر قرآنک سان پننٮ۪نٕے پانن۔ پزِ اسہِ بُتھ پھیُر قرآنک سان پننٮ۪نٕے پانن۔ تۄہہِ توتہِ چھُو خیال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ تۄہہِ توتہِ چھُو خیال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ پرٛزلے گٹہٕ زٔلۍ ظُلماتن گاش کیٛاہ تابان۔ پرٛزلے گٹہٕ زٔلۍ ظُلماتن گاش کیٛاہ تابان۔ جٲہِل بنے ابدال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ جٲہِل بنے ابدال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ چیٖن و حبش روٗمس منٛز نوٗر چون کیٛاہ پرٛزلان۔ چیٖن و حبش روٗمس منٛز کیٛاہ نوٗر چون پرٛزلان۔ ظہوٗر تو جلال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ ظہوٗر تو جلال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ یوٚدوَے غمن منٛز مُبتلا کٔرۍ کارِ خاموش۔ یوٚدوَے غمن منٛز مُبتلا کٔرۍ کارِ خاموش۔ تھوٚد تُلِو حض مامہِ سال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ تھوٚد تُلِو مامہِ سال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ ستھ چھم شفاعت تۄہہِ کٔرِو در روزِ جزا۔ ستھ چھم شفاعت تۄہہِ کٔرِو در روزِ جزا۔ نتہٕ مۄکلُن چھُ محال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ نتہٕ مۄکلُن چھُ محال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ چھُس دوٗر پیومُت، گیٖر گوٚمُت، چھَم نہٕ کانٛہہ عملا۔ چھُس دوٗر پیومُت، گیٖر گوٚمُت، چھَم نہٕ کانٛہہ عملا۔ غلام محمد دِوان نال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ غلام محمد دِوان نال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ بوٗزِو مدیٖنٕکۍ لال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ ترٛٲیِو وۄنۍ ملال، از چھُ ییٚتہِ سال ژٕ یِکھ نا۔ السلام علیکم۔ یِم ٲسۍ جناب غلام محمد جنگل نالی صٲب پنُن کلام بوزناوان۔ تہٕ یپٲرۍ چھُ اَسہِ صاحبِ صدرس کرو استدعا زِ بلال کشمیری صٲب چھِ دپان، بہٕ ہسا بوزناوان نعتیہ کلام اکھ، اگر اجازت آسہِ تہٕ۔ ہاں، اس نے مطلب ڈسٹرب کیا ہے۔ آپ نے ڈسٹرب کیا ہے نا، آنے سے پہلے مجھے دیر ہو گیا، دیر ہو گیا۔ جب پروگرام میں جاؤ گے، دل سے جایا کرو۔ یہ نہ بولے کہ مجھے دیر ہو گیا۔ وۄنۍ دِمو دعوت سے آتے ہیں بندے یہاں پروگرام کرنے۔ ییٚمہِ محفلہِ ہٕنٛدِس صدر جناب شمس سلیٖم صٲبس زِ تِم یِن یوٚتتھ تہٕ تِم بوزناوَن پنُن کلام۔ جناب شمس سلیٖم صٲب۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ چونکہ یہِ اوس آزادٕے اَسہِ تھوٚومُت، تہٕ بہرحال حُکُم آو کہِ یہِ ہسا کرو نعتیہ مُشاعرٕ۔ تہٕ مےٚ اوس بدلٕے ووٚنمُت، تہٕ بہرحال کِتاب ٲس سۭتۍ الحمدللہ، تہٕ بہٕ بوزناو تَمے منٛز نعتِ شریٖف۔ اَمہِ برٛونٛہہ شعر ہن زٕ ترٛےٚ نعتِ شریٖف برٛونٛٹھ۔ درخانہٕ ہٮ۪تھ ژاس کرتلو، دارِ بر ترُپرِم گوٚو شورِ کربلا۔ قتلِ حسین کرُن چھا سہلو، چھُم در دِلو چون فراق۔ بیٛاکھ شعر۔ سُہ میانے درٛٲژ از کرتل گٔرِتھ گوٚو، گۄڈن مٲرِتھ پتو زندے کٔرِتھ گوٚو۔ تماشا وُچھ عجب شمس سلیمن، سۄندر دیوان کٔرنس حسنِ یوسفِ حسنن۔ تہٕ نعتِ شریٖف چھُ پیش۔ لالر بی سال کھولون، لامکانس شک چھُیا۔ شوق عرشن بوسہٕ کرنس، نالانس شک چھُیا۔ حوٗر ونوان نوٗرِ ذاتس، حوٗرِ حیاتٕکۍ وکھوان۔ کُس چھُ مہمان، کُس چھُ میزبان، کُس کٔمِس اسرار ونان؟ دس بستَے وُنہِ چھُ بٲری، جانانس شک چھُیا۔ کارِ ملکوٗت از تہِ صلوات بر محمد مصطفیٰ۔ کارِ بٲری چھُے فقط صلی اللہ، صلی اللہ۔ کعبہٕ سرخم از تہِ روٗزِتھ آستانس شکیہ۔ شوقر شیر بوسہٕ کرنس ناوانس شکیہ۔ زیرِ فرمانِ نبی شمس و قمر بیٚیہِ دۄہ تہٕ راتھ۔ منتظر دیٖدارسٕے شام و صبا بیٚیہِ زرزرات۔ جا بجا لیٖکھِتھ قرآن، جا بجا لیٖکھِتھ حیٲتی منٛز قرآنس شک چھیا۔ شوقہٕ عرشن بوسہٕ کرنس نالانس شک چھیا۔ سپُن موساہس شوقہِ دیٖدار، رۄبہِ اِرنی چھُس دپان۔ لن ترانی یورٕ دپہس، روز شب کوٗتاہ پشن۔ نوٗرِ قدیٖم پوٗرٕ وٲصِل جانانس شک چھیا۔ شوقہٕ عرشن بوسہٕ کرنس نالانس شک چھیا۔ ٲخری شعر چھُ یِتھ کٔنۍ حض۔ صوٗرتِ احمد چھُ بے شک سیٖرتِ احدس ؤلِتھ۔ صوٗرتِ احمد چھُ بے شک سیٖرتِ احدس ؤلِتھ۔ چھُکھے عاشق وارٕ وُچھتن زرزراتس چھُے پھٔلِتھ۔ چھُے شمع سلیم مشتاق نورانس شک چھیا۔ شوقہٕ عرشن بوسہٕ کرنس نالانس شک چھیا۔ جزاک اللہ خیرا۔ بہٕ چھُس شُکر گُزار تمام ڈسٹرکٹ کلچرل سوسائٹی ہٕنٛدٮ۪ن زعما حضراتن، ممبر حضراتن اور استاد کرامن حضراتن، یِمو یتھ یہنٛدِس غلام حسنٕنِس لولس قدر زٲنِتھ، وقار زٲنِتھ، دوٗرِ دوٗرِ پٮ۪ٹھ، کۄلگامہِ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ، دوٗریو دوٗریو ڈسٹرکو پٮ۪ٹھ آے تہٕ ییٚتٮ۪تھ کوٚرُکھ یہِ شاندار پروگرام، نعتیہ پروگرام۔ اور نعتیہ پروگرامس برونٛہہ برونٛہہ پوٚرُکھ درودِ نجات۔ انشاءاللہ مےٚ چھِ اُمید، مےٚ چھِ اُمید انشاءاللہ الرحمن سانٮ۪ن گۄناہن تہِ گژھِ حلِ مُشکِل، سانۍ مُشکِل تہِ گژھن آسان، تہٕ أمِس مٲلِکہِ مکان غلام حسن پنڈت صٲبٕنۍ مُشکِل تہِ گژھن آسان۔ آمین۔ تہٕ بہرحال خۄداے تھٲینو وارٕ وَتہِ تۄہہِ تہِ تہٕ تۄہہِ تہِ تھٲینو خۄداے سلامت۔ تُہۍ وٲتِو یوٚتَن۔ یِم لایِو وٕچھن والٮ۪ن چھِ گُزٲرِش، نم پرن نٮ۪ماز، أسۍ کرو پتہٕ، امہِ پتہٕ دِمو یِمن أسۍ بتہٕ پھوٚل، تمہِ پتہٕ کرو أسۍ بیٚیہِ لایِو۔ انشاءاللہ تعالیٰ تُہۍ ییٖزیو تمہِ وِزِ بیٚیہِ۔ یہِ چھُ نعت مُشاعرہ پروگرام۔